دوٚپنَس، "اے ابو جہل، یہِ بہٕ وَنان اوسُس، یہِ درٛاوا پوٚز کِنہٕ نہٕ؟ بہٕ چھُسا خۄداے سُنٛد نبی کِنہٕ نہٕ؟ کیٛاہ مٔرِتھ چھا دُبارٕ زندگی کِنہٕ نہٕ؟" مُختٔلِف چیٖز ووٚنُکھ أمِس اَتہِ۔ سۭتۍ چھِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، تُہۍ کَس چھِو آلو کران؟ یِمے موٗدمٕتۍ چھِ۔ فرموس، یا ابن الخطاب، خطاب سٕنٛدۍ صاحبزادٕ، یِتھ کٲٹھۍ ژٕ میون کلام بوزان چھُکھ تہٕ سمجھان چھُکھ، یِتھے کٲٹھۍ بوٗز یِمو میون کلام بیٚیہِ سمجھُکھ۔ مگر جواب ہیٚکہِ نہٕ دِتھ کِہیٖنۍ۔ جواب دِنہٕ اَمہِ موٗجوٗب، یِم چھِ برزخ کِس نارس منٛز دَزان۔ کَتھ منٛز؟ یُس اِنسان مَرِ، چاہے گرِ مٔرۍتن، آبس پھٔٹۍتن، کُنہِ بلاسٹس منٛز گٔژھتنس، پیٖنٛتہِ گٔژھتنس، کُنہِ تہِ اعتبارٕ مٔرۍتن سُہ، دوستو، سُہ چھُ فوراً برزخس منٛز گژھان۔ کتھ منٛز؟ برزخس چھِ زٕ حصہٕ، اکھ بٔنِم حصہٕ تہٕ ہیٚرِم حصہٕ۔ یہِ چھُ قرآن پاکس منٛز برزخُک لفظ، ومن ورائہم برزخ الی یوم یبعثون۔ پتہٕ چھِ تتھ زٕ حصہٕ، سجین، علیین۔ انسان چھُنہٕ مران کینٛہہ، سُہ کتہِ مرِ، تہِ کیٛاہ گوٚو مرُن؟ یہِ چھُ منتقل گژھان۔ اوٚتام اوس یتھ کمرس منٛز، وۄنۍ توٚر یتھ کمرس منٛز۔ اوٚتام اوس یتھ مکانس منٛز، وۄنۍ توٚر پٔتمِس مکانس منٛز۔ یہ نکتہ میں نے سیکھا ہے بوالحسن سے کہ جاں مرتی نہیں مر گئے بدن سے۔ بوالحسن، یا چھُ مراد حضرت علی رضی اللہ تعالیٰ عنہ، یا حضرت ابو الحسن اشعری رحمۃ اللہ علیہ۔ شٲعر فرماوان، یہِ نۄقطہٕ ہیوٚچھ مےٚ حضرت علی یَس نِش۔ تِمو فرموو، یہ جان مرتی نہیں مر گئے بدن سے۔ انسان نہ چھُنہٕ ختم گژھان کینٛہہ اگر جسم ختم گژھِ، سُہ چھُ زندے آسان، سُہ مرِ کتہِ؟ صرف اوٚتام اوس یتھ کمرس منٛز، وۄنۍ توٚر اپٲرمِس کمرس منٛز۔ ییٚلہِ اپٲرمِس کمرس منٛز ترِ، تتہِ آسن سٲری کمرٕ ہی۔ فرموو، برزخُک بٔنِم حصہٕ، اتھ منٛز آسہِ عذاب، اتھ منٛز آسہِ انہِ گٔٹ، اتھ منٛز آسہِ دوزخُک نار، تمِکۍ اثرات آسن اتھ منٛز۔ یُس برزخُک ہیٚرِم حصہٕ چھُ، تتھ چھُ محاذات، باؤنڈری رلان جنتس سۭتۍ۔ کتھ سۭتۍ؟ آ، تتھ چھُ جنتُک ہیوٗ آرام، ویٹنگ روٗم۔ ویٹنگ روٗم چھُنہٕ الگ الگ آسان؟ یِمن چھُ جنتس گژھُن، یِہنٛدِ خٲطرٕ ویٹنگ روٗم الگ۔ یِمن چھُ دوزخس گژھُن، یِہنٛدِ خٲطرٕ ویٹنگ روٗم الگ۔ کینٛژن قبر چھے پوشہِ زنٛگ شیرے، کینٛژن قبر چھے سیاہ چاہ۔ القبر روضة من رياض الجنة أو حفرة من حفر النيران۔ بہرحال فرموس، یا ابن الخطاب، یِم دِہن جواب، مگر یِم چھِ عذابس منٛز، یِم ہیٚکن نہٕ جواب دِتھ کِہیٖنۍ۔ اگر کٲنٛسہِ خۄدا رٔچھِن دنٛد دود آسہِ، سُہ کتہِ دِیہِ جواب؟ اگر ترٛہوٕنی دنٛدن دود آسٮ۪س، سُہ کتہِ دِیہِ جواب؟ یِم ہیٚکن نہٕ جواب دِتھ کِہیٖنۍ۔ لوٚگ ابو جہلس سزا، مگر 14 وٕہٕرۍ۔ لوٚگ فرعونس سزا، واریاہے وٕہٕرۍ۔ 100 سنار کی ایک لوہار کی۔ یِہوٚے دھوکہٕ چھُ أکِس اِنسانس لگان۔ سُہ ییٚلہِ نافرمٲنی کران چھُ پننِس رۄبہٕ سٕنٛز، سُہ چھُ دَپان، مےٚ چھُنہٕ گژھان کِہیٖنۍ۔ کیٛاہ؟ ییٚلہِ سُہ بوزان چھُ، بے نمٲزِس آسہِ یہِ سزا، رُشوت رٹن وٲلِس چھُ یہِ سزا، لُکن تنگ کرن وٲلِس چھُ یہِ سزا، عٲبت غٲبت طعنہٕ دِنہٕ وٲلِس چھُ یہِ سزا۔ یہِ چھُ قرآن پاکس منٛز، ویل، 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 ویل للمطففین۔ چھوٚنۍ تُلن وٲلِس چھُ، تولن وٲلِس چھُ یہِ سزا، یُس دھوکہٕ دی کتھ منٛز؟ ویل لکل ہمزۃ لمزہ۔ پام دِنہٕ وول، طعنہٕ دِنہٕ وول، تٔمِس چھِ وٲل، تٔمِس چھِ، ہُمِس تہِ وٲل، ییٚمِس تہِ وٲل۔ فویل للمصلین الذین هم عن صلاتهم ساہون۔ تبٲہی تہٕ بربٲدی تِمن نٮ۪مازٮ۪ن، یِم پننہِ نٮ۪مازِ نِش بے خبر چھِ۔ یِم ییٖژٕ تبٲہی تہٕ بربٲدی چھِ اللہ تعالیٰ فرماوان۔ اکھ انسان دپان، مےٚ چھُنہٕ کِہیٖنۍ گژھان، زیٚوِ سۭتۍ وَنہِ نہٕ کینٛہہ، مگر دِل چھُس مطمئن، مےٚ نہٕ کِہیٖنۍ گوٚو نہٕ۔ دپان، ہے، بے نمٲزی چھِ بے برکت۔ دپان، مے برکت گژھان۔ پرُس درٛایم 30 کھٲر دانہِ، یِہُس درٛایم 35۔ کٔژ؟ پرُس ؤتھِم 800 پیٹہِ ژوٗنٛٹھۍ، یِہُس ؤتھِم 1100۔ پرُس گٔیو مال ساسہِ، یِہُس گوٚم 2200، یِہُس گوٚم۔ یہِ چھُ دپان، ہے، بہٕ چھُس دۄہ کھۄتہٕ دۄہ برونٛٹھٕے پکان۔ أمِس چھَنہٕ تہِ پتہ کینٛہہ، ژےٚ چھُے پروردگار ڈیٖل دِوان۔ کیٛاہ دِوان؟ اگر ژٕ واپس آکھ، گوٚو ٹھیٖک، اگر نہٕ آکھ، 100 سنار کی ایک لوہار کی۔ یہِ چھُ اِنسانَس بوٚڑ دھوکہٕ۔ یہِ چھُ لگان اِنسانَس دھوکہٕ۔ یہِ چھُ سونٛچان، مےٚ چھُنہٕ گژھان کِہیٖنۍ۔ اور یہِ چھُ خۄداے سُنٛد قانوٗن، سُہ چھُ مۄہلت دِوان۔ وَأُمْلِي لَهُمْ إِنَّ كَيْدِي مَتِينٌ۔ مےٚ نِش آو جوان اکھ ییٚمے ہفتہٕ۔ دوٚپُن، مُفتی صٲب، بہٕ اوسُس اللہ تعالیٰ ہن سٮ۪ٹھاہ نووزمُت، زبردست میموری پاور اوس مےٚ، قٲبلیت انتہا درجٕچ، ہمیشہِ چھُس بہٕ ٹاپر یِوان۔ تہٕ مےٚ چھِ تیٖتۍ ایوارڈ زیٖنمٕتۍ یَتھ نہٕ کانٛہہ انداز چھُ۔ کالجن منٛز، یونیورسٹی منٛز، ہاے سکوٗلن منٛز، ہمیشہِ زبردست عزت دیُت مےٚ پروردگارن۔ مگر نٮ۪ماز اوسُس نہٕ زانٛہہ پران۔ ژےٚ؟ بیٚیہِ اوسُس کھۄل گٔنٛڈِتھ گۄناہ کران، ییٖتۍ خۄش ٲسِم تیٖتۍ۔ خۄدایَن تہِ کوٚر نہٕ کِہیٖنۍ، ہمیشہِ اوسُم پردٕ تھاوان، نوازان اوسُم، ییٖتۍ بہٕ گۄناہ اوسُس کران۔ مگر لاسٹَس لوٚگ سزا، لاسٹَس گٔیَس ہارٹ پرابلم۔ کیٛاہ گٔیَس؟ Heart problem. تِژھ ہارٹ پرابلم گٔیَس، یۄس 60 ؤرِیَس گژھان۔ کٔمِس؟ یہِ چھُ وٕنہِ پرنٕے، یونیورسٹی منٛزٕے چھُ۔ تہٕ مےٚ توٚر فِکرِ کہِ یہِ چھُنہٕ کانٛہہ جسمٲنی تکلیٖف کینٛہہ، یہِ گوٚو ہنٛگتہٕ منٛگَے، نہ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ مےٚ ژٔنٛڈ۔ اَز تام اوس مےٚ پرٛاران پروردگار۔ تہٕ مےٚ توٚر فِکرِ، میون جان چھُ خطرس منٛز، کوٚرمُت چھُم نہٕ کِہیٖنۍ۔ سٲرٕے زندگی لگٲوٕم ییٚمے روٹی کپڑا اور مکانہٕ خٲطرٕ۔ مگر اگر بہٕ موٗدُس، مےٚ چھُنہٕ کِہیٖنۍ حٲصِل، گۄناہو ورٲے۔ دوٚپُن، بہٕ ہسا آسہٕ مسجد منٛز، تَتہِ اوس نہٕ کٕہٕنۍ، نٮ۪ماز تہِ ما آسن پٔرمٕژ۔ ترٛووُم ڈٮ۪کہٕ خۄدایَس برونٛٹھ کَنہِ، خبر کٔژَن گٲنٛٹَن، گٲنٛٹَس ہا، ڈۄڈَس گٲنٛٹَس ہا، صرف اوس وَدان۔ دوٚپُن، اَصٕل پٲٹھۍ کَرٮ۪م کَتھٕ خۄدایَس سۭتۍ۔ دوٚپنَس، ژٕ بخٕش مےٚ آز، اَکھ چانس دِ مےٚ زِندگی منٛز۔ کٔژ؟ کہِ مےٚ چھِ پَتہ مےٚ کۭتیٛاہ گۄناہ کٔرۍ، ژٕ تہِ کوتاہ نوازتھَس بہٕ، کۭتیٛاہ ایوارڈ چھِ مےٚ گَرِ اَلمارِ پٮ۪ٹھ۔ یہِ سورُے کوٚرُتھ ژےٚ۔ اے پروردگار، ژٕ دِ مےٚ بیٛاکھ چانس۔ کیٛاہ دِ مےٚ؟ یعنی مےٚ گوٚژھ نہٕ یُس یہِ ہارٹٕچ پرابلم گٔے، ڈاکٹرو دوٚپُس، ژےٚ چھُے آپریشن کَرُن۔ کیٛاہ چھُے کَرُن؟ اَڑیو دوٚپُس، پیس میکر چھُ ترٛاوُن۔ پیٚیَس نا پَنٕنۍ زِندگی یاد؟ اَتھ 30 ؤرِس، 25 ؤرِس ترٛاوٕنۍ پیس میکر، تٔمِس کیٛاہ گُزرِ بِچٲرِس؟ سُہ کَرِ کیٛاہ پَتہٕ؟ نہ، سُہ کٔر سٮ۪ٹھاہ آوزٲری اور وعدٕ کوٚرمُت سۭتھی، توبہ نصوحا۔ ییٚتہِ یورٕ کَرٕ نہٕ بہٕ نافرمٲنی کینٛہہ۔ گۄناہ ترٛاوٕ بہٕ سٲری اور نٮ۪ماز ترٛاوٕ نہٕ ییٚتہِ یورٕ کِہیٖنۍ۔ پٔتمہِ نٮ۪ماز سُہ تہِ والہٕ نکھٕ۔ بہرحال کوٚرُن اللہ تعالیٰ عہد پیمان۔ آو سُہ دِل پھٕٹِتھ اَتہِ، کِبر غروٗر مۄکلیو سورُے، قٲبلیت مۄکلے سٲرٕے۔ وۄنۍ نہٕ قٲبلیت وٲبلیت، سُہ کیٛاہ تہِ ٲس مےٚ زیادٕ، بہٕ چھُس ہُہ تہٕ یہِ تیُتھ۔ أتی توٚرُس فِکرِ، یَتھ کیٛاہ گوٚو۔ اَمہِ پَتہٕ چھُ دوٚیمہِ ترٛیٚیمہِ دۄہہِ ٹیسٹ کَرُن۔ خۄدایَس چھُ طاقت۔ بہٕ گوس ٹیسٹ کَرنہِ، تِمو دوٚپ، ژےٚ چھُے ٹیسٹ صاف، ژےٚ چھے نہٕ کٕہٕنۍ پرابلم، ژےٚ چھے نہٕ۔ دوستو، گوٚو پروردگار چھُ پرٛاران پنٛنٮ۪ن بنٛدن، یہِ یا واپس کِنہٕ نہٕ؟ کیٛاہ؟ آو واپس، رۄب سٕنٛدۍ دروازٕ چھِس یَلہٕ۔ آو نہٕ واپس کینٛہہ، 100 سُنار کی ایک لوہار کی۔ انفرٲدی نافرمٲنی کرِ، انفرٲدی سزا لگٮ۪س۔ اجتمٲعی نافرمٲنی کرِ، اجتمٲعی سزا لگٮ۪س۔ چنانچہ أکِس مُلکس دِتُن سزا، أکِس مِنٹس منٛز مٲرِن 55,000 مُسلمان۔ کٔژ؟ کٔژن مِنٹن؟ بُنیُل حض گوٚو۔ یہِ آو میٖڈیاہَس پٮ۪ٹھ تَمہِ ساتہٕ۔ وۄنۍ گٔے کینٛہہ ؤری اَتھ منٛز، یِتھ پٲٹھۍ چھُ اِنسانَن پَتہٕ مٔشِتھ گژھان۔ کیٛاہ گژھان؟ آز تہِ اگر کھولو موبایل، آز تہِ نیرِ سُہ منظر۔ بَجہِ بَجہِ بِلڈِنٛگ پیٚیہِ ؤسۍ، پٮ۪ن نا؟ بٔڑۍ بٔڑۍ ہوٹل، تِم شاپِنٛگ کَمپٕلیکٕس کیٛاہ کیٛاہ چھِکھ وَنان، کُنہِ سۭتۍ 55,000 آو راتھ رِپورٹ، 55,000 مٲرۍ۔ کُنہِ طوٗفان ژھُنُکھ تُلِتھ۔ ہٲر۔ بیٚیِس مُلکَس تُلُن سمندر منٛز آب، تُلُن آب تہٕ دیُتُن دٲرِتھ شہرَس منٛز۔ اور آبَن نی پانَس سۭتۍ مکان تہِ، گاڑِ تہِ، کمپلیکس تہِ، ہوٹل تہِ، بازر تہِ، اِنسان تہِ، گُپن تیٖر سٲری، یہِ کینٛژھا بٕتھِ آسہِ نیوٗن پانَس سۭتۍ۔ واتنٲیِن سمندرَس منٛز۔ کَتھ منٛز؟ مکان تہِ چھِ سمندرَس منٛز یِران اور اِنسان تہِ چھِ سمندرَس منٛز یِران اور گاڑِ تہِ آسہٕ سمندرَس منٛز نِیَن، واتناوَن توٗرۍ۔ تو شاہوں کو گدا کر دے، گدا کو بادشاہ کر دے، اشارہ ہے تیرا کافی گھٹانے اور بڑھانے میں۔ رۄبَس ناراض کٔرِتھ کٔمۍ زیوٗن آز تام؟ کٔمۍ زیوٗن؟ کٲنٛسے زیوٗن نہٕ۔ وۄنۍ دَپے اِنسان، بہٕ ژَلہٕ، بہٕ یِنہٕ خۄدایَس أتھی۔ یی سا اَتھِ کِنہٕ نہٕ؟ دَپہِ خۄدایَس گوٚو تَرِ مٔشتٕے، تٔمِس گژھِ ہا مٔشِتھ۔ ان رسلنا یکتبون ما تمکرون۔ لوٗکو، یہِ تُہۍ کران چھِو، میٲنۍ ملٲیکہٕ چھِ ریکارڈ کران تَتھ۔ ووجدوا ما عملوا حاضرا، پگاہ آسی برونٛٹھ کَنہِ۔ یہِ چھِ دھوکہٕ اِنسانَس۔ اور قیامتٕچ علامتو منٛز فرمووُکھ کہِ بالکلٕے ژھٕنن قرآن پاک ترٲیِتھ مُسلمان، کم قلیلہ آسن تِم یِم کُن توجہ کرن۔ بیٚیہِ فرمووُکھ، میٲنۍ اُمت ترٛایہِ اعمال تہِ۔ کیٛاہ ترٛایہِ؟ تَتھ منٛز بالخصوٗص نٮ۪ماز۔ فرموو، نٮ۪ماز پَری نہٕ میٲنۍ اُمت، یعنی اکثر اُمت پَرِ نہٕ نٮ۪ماز۔ صحابہٕ صٲبن گوٚو تعجب، نٮ۪ماز؟ أسۍ ہے نٮ۪مازِ خٲطرٕ آے دُنیاہَس۔ صحابہٕ صٲبن ٲس پتہ، یِتھۍ أسۍ چھِ تِتھی آسن سٲری۔ تِمن ما ٲس پتہ تہٕ جوٗنس تہٕ دسمبرس آسہِ واریاہ فرق۔ جوٗنس منٛز چھُ آسان زٔمیٖن آفتابس نزدیٖک، باغہٕ بہار چھُ آسان، پنکھ چھُ آسان چلان، اے سی چھُ آسان چلان۔ ییٚلہِ زٔمیٖن تھوڑا دوٗرِ آفتاب نِش، پتہٕ چلایہِ نا پنکھ تمہِ ساتہٕ۔ تمہِ ساتہٕ آسہِ کانٛگرِ ہن تہِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ، حمام تہِ زالن، بیٚیہِ آسہِ نا پلو لٲگِتھ، جاکٮ۪ٹ تہِ کیٛاہ کیٛاہ آسہِ نہٕ لٲگِتھ۔ صحابہٕ صٲبن ٲس نہٕ پتہ کینٛہہ، ییٚلہِ زمانہٕ نبوت دوٗر گژھِ، کیٛاہ گژھِ؟ نبوتُک زمانہٕ گژھِ دوٗر، ایٖمٲنی جوش مۄکلہِ سورُے، خۄداے سٕنٛدِس محبتس منٛز یی کمی، آخرت کِس یقیٖنس منٛز یی کمی۔ لہذا فرمووُکھ، اکھ فرض دی نہٕ میٲنۍ اُمت انجام کینٛہہ، اکھ فرض، نٮ۪ماز۔ سوال حجس متعلق کیٛازِ فرمووُکھ نہٕ؟ نٮ۪مازِ متعلقٕے کیٛازِ فرمووُکھ؟ حج چھُنہٕ سارنٕے فرضٕے۔ ییٚتٮ۪تھ چھُ یوٗت پبلک، وۄنۍ زن دپہٕ ہا کٲنٛسہِ، وۄنۍ ژےٚ چھا حج فرض؟ دَپہِ، بہٕ چھُس نہٕ سبقٕے پران، مےٚ کیٛاہ حج فرض؟ بیٛاکھ وَنہِ، دَپہِ، مےٚ حض چھُ قرض تہٕ بہٕ کتہِ تِم 7 لچھ، 10 لچھ کتہِ انہٕ بہٕ؟ گوٚو حج چھُنہٕ سارنٕے فرض کینٛہہ۔ اگر وۄنۍ کٲنٛسہِ کوٚرمُت آسہِ، دَپان، مےٚ حض کوٚر 25 ؤری برونٛٹھ۔ کٔژ؟ وۄنۍ چھُنہٕ تٔمِس یاد تہِ مےٚ کریووا کِنہٕ، صرف چھُس یُتُے مےٚ چھُ حج کوٚرمُت۔ باقٕے سورُے گوس وارٕ وارٕ مٔشِتھ، گوس نا؟ اس لیے زندگی میں ایک مرتبہ۔ تہٕ یہِ کُس مُشکِل فرض چھُ؟ لہذا لچھِ بٔدی لُکھ آسن مٲدانِ محشرس منٛز، تِمن یی نہٕ حجس مُتعلق کِہیٖنۍ پرٛژھنہٕ، تِمن روزِ نہٕ فرضٕے حج۔ زکاتس مُتعلق یی نہٕ لچھِ بٔدٮ۪ن لُکن بالکل کِہیٖنۍ پرٛژھنہٕ۔ تِم آسن نرِ مٔزوٗرۍ کران، مُشکِلی سان آسہِ پنُن عیال سُہ پکناوان، تہٕ تٔمِس کیٛاہ ہٮ۪مو زکاتس حساب؟ تٔمِس چھُ سُہ پیپرٕے، سیلبسٕے چھُس نہٕ۔ وۄنۍ آو ماہِ رمضان، ؤریَس منٛز اَکہِ لَٹہِ یِوان۔ ماہِ رمضان آو، ماہِ رمضان درٛاو۔ اور أرِس دٔرِس چھُ ماہِ رمضان، بٮ۪مارَس چھُ فِدیہِ دیُن، بٕڑَس چھُ فِدیہِ دیُن۔ اور اَتہِ کیٛاہ روٗد لاسٹَس پَتہٕ؟ بیٚیہِ زکوٰۃ دِنۍ کُس مُشکِل چھُ؟ 10 لَچھ زیٖنِن ؤریَس، کٔژ؟ ٲٹھ گٔیَس خرٕچ، ٲٹھ گٔیَس، تِمَن ٲٹھَن چھَنہٕ زکوٰتٕے دِنۍ۔ تَتہِ کٔژ روٗدۍ؟ زٕ۔ تِمَن 2 لَچھَن زکوٰۃ دِنۍ۔ نٮ۪صبا نٮ۪صٕف؟ نہ حظ، 2.5%۔ کٔژ؟ لَچھَس دِنۍ 2500، لَچھَس دِنۍ 2500، لَچھَن دِنۍ۔ گوٚو 2 لَچھ چھِس موٗجوٗد، قرض نہٕ، کانٛہہ چیٖز نہٕ، کٲنٛسے دارِ نہٕ کِہیٖنۍ، أمِس چھِ دِنۍ 2500۔ یہِ کُس مُشکِل چھُ؟ بیٚیہِ چھُنہٕ زکوٰۃ دِنہٕ خٲطرٕ اِنسانَس کُن گژھُن ضروٗرت کینٛہہ۔ ژٕ کھسَس گۄڈٕ پہاڑَس پٮ۪ٹھ، تٔتی گژھی ادا۔ نہ، گرِ چھُ بِہِتھ ڈوٚکھ دِتھ، موبایلَس کوٚرُن نٔے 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 یِتھ کٲٹھۍ، ترٛووُن کٔنِس تام اٮ۪کاوُنٛٹَس۔ مےٚ ؤنۍ تو، یہِ کُس مُشکِل فرضا چھُ یُس نہٕ اُمت انجام ہیٚکہِ دِتھ؟ مگر یہِ تہِ فرمووُکھ، تِمن باسہِ ییٖژ ہن تہِ تاوَن دیُن۔ تاوان، تاوان یَتھ وَنو أسۍ ڈنٛڈ، کیٛاہ؟ آ، فرمووُکھ کہِ زکوٰۃ باسہِ ڈنٛڈ۔ یعنی یِم 2.5% دِیہن نہٕ کینٛہہ، وجہ بُخل آسہِ یوٗتاہ، طمعِ دُنیا آسہِ یوٗتاہ۔ اس لیے اَتہِ روٗز اَکھ نٮ۪ماز، کیٛاہ؟ فرموو، اَکھ فرض ہیٚکہِ نہٕ میٲنۍ اُمت انجامٕے دِتھ۔ سوال، پتہٕ آسہِ نا اکھ تہِ نٮ۪ماز پران؟ نہ، للاکثر حکم الکل۔ عام طور چھِ ییٚلہِ یِتھ ارشاد فرماوان اوس رسول پاک صٲب، اَتہِ اوس مُراد اکثریت۔ کیٛاہ؟ چنانچہ محققینو چھُ لیوٚکھمُت، پوٗرٕ عالمس منٛز ییٖتۍ مُسلمان چھِ، 65% چھِ بے نمٲزۍ۔ کیٛاہ؟ نہ، پوٗرٕ عالمس منٛز نہ، ییٚتہِ یوٗتاہ کُل ٹوٹل، یہِ نہٕ کینٛہہ وۄنۍ وٕچھو أسۍ فلٲنۍ گام، دَپہِ ہے، اَسہِ ٲسۍ تَتہِ نٮ۪صبا نٮ۪صٕب نٮ۪مٲزۍ۔ نہ، پوٗرٕ عالمس منٛز 65% بے نمٲزۍ۔ یہِ چھُ ڈاکٹر اسرار صٲب لیکھان رحمتہ اللہ تفسیٖرس منٛز۔ کتھ منٛز؟ بیان القرآنس منٛز۔ 65۔ أکِس جایہِ چھُکھ لیوٚکھمُت 90۔ کٔژ؟ تِکیٛازِ گۄڈٕ ما آسن 65، پتہٕ آسن تتھ ہُریمٕتۍ بیٚیہِ 2-5%۔ ییٚلہِ 90%، کُنہِ سکوٗلس اگر 90% رِزلٹ خراب نیرِ، تتھ کرِ نا اپ گریڈ؟ تِمن دِنہ تمغہٕ؟ دوستو، تِمن رز تہٕ گز لاگن تِمن ماسٹرن تتہِ، پرموشن گژھِ کھا؟ سسپینڈ گژھن۔ حکوٗمت لاگٮ۪کھ رز تہٕ گز، والدین دپنکھ، تۄہہِ کوٚروٕ سانٮ۪ن بچن ہُنٛد مستقبل خراب۔ حساب لگہِ تتھ۔ پروردگار فرمایہِ، یہِ کائنات اوس مےٚ بنوومُت پننہِ عبادت تہٕ بندگی ہٕنٛدِ خٲطرٕ۔ اتھ منٛز تہِ ٲسۍ کروڑ بٔدۍ لُکھ یِم نہٕ ماننٕے چھِ خۄدایس تہٕ نبیَس، نہ قرآن مجیٖد، نہ ٲخرتس۔ وۄنۍ ٲسۍ کینٛہہ مُسلمان کۭتیاہ کیٛاہ ٲسۍ، اتھ منٛز تہِ گٔے 65% گٔے نافرمان اتھ منٛز۔ اکھ وقت تہِ پوٚر نہٕ تِمو کِہیٖنۍ۔ تِمن کیٛاہ گژھِ؟ فویل للمصلین الذین هم عن صلاتهم ساہون۔ اڑٮ۪ن جاین ترٛٹہٕ، اڑٮ۪ن جاین بُنِلۍ، اڑٮ۪ن جاین وبا، طرح طرح عذاب۔ خدا دِیِن نجات، طوٗفان وتھِ۔ کٔشیٖرِ منٛز چھُ اکھ عذاب اکھ، اللہ تعالیٰ دِیِن نجات۔ تِم گٔے بٮ۪مارِ۔ کیٛاہ؟ اتھ چھُنہٕ دود ونان کینٛہہ، اتھ چھُنہٕ دود ونان۔ دود چھُ ونان نزلہٕ کلہٕ دود آسہِ 60 وُہرِس، 70 وُہرِس، مگر خدا بچٲیِن لۄکٹٮ۪ن معصوٗم بچن ٹیوٗمر، لۄکٹٮ۪ن بچن، 4 وُہرٮ۪ن، 5 وُہرٮ۪ن، یہِ کتہِ گوٚو دود؟ یہِ گوٚو عذاب سیوٚدُے۔ لۄکٹِس بچس اوس نہٕ پتہٕے آسان میادٕ کیٛاہ گوٚو تہٕ ہُہ کیٛاہ گوٚو۔ یِتھی بچہِ آسان ونان، مےٚ چھُ یتھ دود، مےٚ چھُ اتھ دود۔ ڈاکٹر چھُ ونان پانے، ییٖتۍ بٮ۪مار چھِنہٕ کُنے سٹیٹس منٛز ییٖتۍ کٔشیٖرِ منٛز۔ یہِ چھُ مےٚ بوٗزمُت پانے، ڈاکٹر صٲبو ووٚن۔ تِمن چھَنہ پتہ، تِم چھِ اَمے ڈپارٹمنٹٕکۍ، تِمن چھَنہ پتہ ہُتہِ کۭتیاہ بٮ۪مار، ہُتہِ کۭتیاہ فلٲنۍ سٹیٹس منٛز۔ تِمو ووٚن، ییٖتۍ بٮ۪مار چھِنہٕ کُنے سٹیٹس منٛز مُلکہٕ کِس ییٖتۍ کٔشیٖرِ منٛز۔ ہسپتال اگر رٲژ ہٕنٛدِ 12 تہِ گژھو، تتہِ چھُ آسان رش، چھُنہ گژھان کٲنٛسہِ خبرِ، یوٗتاہ رش چھُ آسان تتہِ۔ برونٛٹھ اوس آسان شامس خاموشی تتہِ۔ بٮ۪مار اوس آسان اکا، بیڈ ٲسۍ آسان خٲلی، بیٚیہِ اوس تٔمِس تیمار دار اکھ زٕ آسان سۭتۍ۔ آز چھُ تتہِ رش آسان راتس تہِ دۄہس، خدایا نجات۔ بُزرگن فرموو، ییٖژ نافرمٲنی چھنہٕ کُنے گژھان، ییٖژ کٔشیٖرِ منٛز چھِ گژھان۔ گۄناہ گژھُن گوٚو الگ، نافرمٲنی گٔے الگ۔ گۄناہ گوٚو، کُنہِ دۄہ گٔیَس قضا ریٚتۍ پٔچ نٮ۪ماز، ریٚتۍ پٔچ گٔیَس نٮ۪ماز قضا، فجر نٮ۪ماز ریٚتۍ پٔچ 6 ریٚتۍ، یہِ گوٚو گۄناہ۔ کیٛاہ گوٚو؟ نافرمٲنی گوٚو، سُہ چھُنہٕ اکھ وقت تہِ پران کِہیٖنۍ۔ وتہِ پکان پکان پیٚیَس نظر، بدنگٲہی گٔیَس، یہِ گوٚو گۄناہ۔ بیٛاکھ گوٚو، پتہٕ آسہِ سُہ شامس رٲژ ہٕنٛدِ 11 بجہِ پٮ۪ٹھ صُبحٕچٮ۪ن 3 تام دربار کران نامحرمن سۭتۍ، یہِ گٔے نافرمٲنی، اتھ چھِنہٕ گۄناہ ونان کینٛہہ۔ اور نافرمٲنی پٮ۪ٹھ چھُ سزا لگان۔ اگر شُرۍ گِنٛدان آسن، ژون آسن، انسان نیرِ، اتہِ چھِ پنٕنۍ شُرۍ تہِ تہٕ وۄپر تہِ، یہِ کس ترٛایہِ چپاتھ؟ پننِس شُرِس ترٛایہِ۔ نہ، دربدر چھُ گوٚمُت۔ یہِ چھُ ضروٗری وٕچھُن۔ ییٚلہِ چنٛڈ وسان چھُ آسان أمۍ سٕے کلمہٕ وٲلِس، کیٛازِ؟ ژٕ کلمہٕ وول اوسُکھ، ژٕ ایمان وول اوسُکھ، ژٕ کِتھ کٲٹھۍ گوٚکھ یِمن شیطٲنی کامٮ۪ن منٛز مُبتلا؟ سُہ دوستو سونٛچُن چھُ، بہٕ ما چھُس نافرمانن منٛز یِوان لیکھنہٕ؟ یا مےٚ کۄس کۄس کوتٲہی چھم؟ دٲدۍ لد چھِ سٲری پننِس دٲدِس واتان، چھِ حظ؟ پانے گژھان ڈاکٹرس، ہے مےٚ چھُ دود، مےٚ چھُ۔ ٲخٕر یِم چھِ بٔڑۍ بٔڑۍ دٲدۍ۔ خۄدا سٕنٛز نافرمٲنی کرٕنۍ، اَمہِ کھۄتہٕ بوٚڑ دود چھُنہٕ کٕہٕنۍ۔ اَتھ چھُ اِنسانَس واتُن۔ اس لیے فرموو، یہِ تہِ چھِ بے نمٲزۍ۔ پتہٕ فرمووُکھ دوٚیِم چیٖز، یِم نٮ۪ماز پرن۔ تۄہہِ چھا حظ دھیان مےٚ کُن؟ یہِ چھُ بڑٕ غورٕ سان بوزُن یہِ نۄقطہٕ۔ یہِ چھُ حدیث پاک، یِم نٮ۪ماز پرن، تِم پرن دھیانہٕ روٚستُے۔ کیٛاہ پرن؟ ہاے، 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 ہاے۔ نٮ۪ماز پرن تِم پانٛژھ وقت، ٲٹھ وقت۔ اکھتُے آسہِ اَڑٮ۪ن ڈٮ۪کس کھوٚتمُت سُہ نِشان تہِ سجدٕ کٔرۍ کٔرۍ، مگر بہٕ وَنہٕ دھیانہٕ روٚستُے پرن نٮ۪ماز۔ وجہ، تِہنٛز نٮ۪ماز آسہِ خیالات کا مجموعہ، خیالات کا۔ تِم آسن کران اللہ اکبر، نٮ۪ماز لٲجِکھ، نٮ۪مازِ منٛز آسن أڑۍ گاسہٕ لونان، دانہِ لونان، کھاد تراوان، گُڈٲے کران، کٹٲے کران، ژوٗنٛٹھۍ والان، گِران سوٚمبراوان اور سبزی کٕنان، بزٲج کٕنان، ٹیٖن کٕنان، سودا کٕنان، سیٖمٹھ کٕنان، شِشتٕر کٕنان، بوٗٹھ کٕنان۔ زنان مٔڈۍ آسن یہِ ہسا یہِ گاو چاوان، تتہِ چھِ گامس منٛز گاو چاوان، تتھ منٛز زنان مٔڈی گاو چاوان، بتہٕ رنان، سیُن رنان، پلون پریس کران، تٔتھۍ سۭتۍ آسن۔ سمجھو وہیں ہمیں بھی، دل ہو جہاں ہمارا۔ فرمووُکھ، ہُمن چھِ تبٲہی تہٕ بربٲدی، یِم نہٕ پرنٕے، نوٚمن چھُ نۄقصان، نوٚمن چھُ۔ سوال یہِ کیٛازِ؟ فرمووُکھ، حُبِّ دنیا۔ کیٛاہ؟ دُنیاہُک محبت آسہِ یوٗتاہ غالب کہِ نٮ۪مازِ منٛز تہِ آسہِ دُنیا یاد، نٮ۪مازِ منٛز تہِ آسن گراکھ پٮ۪وان یاد، ڈاکٹر آسن نٮ۪مازِ منٛز تہِ پیشنٹ پٮ۪وان یاد۔ وۄنۍ چھُم گژھُن فلٲنۍ کلینِکس پٮ۪ٹھ، وۄنۍ چھُم گژھُن، زٔمیٖندارس آسہِ پٮ۪وان زٔمیٖن یاد۔ کتھ منٛز؟ نٮ۪مازِ منٛز۔ یوٗتاہ آسہِ دُنیاہُک محبت، بیٚیہِ آسہِ یوٗتاہ کاربار وسیع گوٚمُت۔ کیٛاہ آسہِ؟ کم کاربارس پٮ۪ٹھ کرِ نہٕ میون اُمتی قناعت کِہیٖنۍ۔ فرمووُکھ، أمِس تہِ گژھِ زبردست نۄقصان۔ وجہ، کاربار گژھِ آسُن، انسان گژھِ نہٕ محتاج آسُن کِہیٖنۍ، مگر أمۍ ہُرلوو کاربار، أمۍ بنوو یہِ مقصدِ زندگی۔ کیٛاہ بنووُن؟ توے أہنٛز نٮ۪ماز تہِ روٗز نہٕ نٮ۪ماز کینٛہہ، سۄ بنے صرف اُٹھک بیٹھکٕے یوت، دربارٕچ حٲضری لیٚچھِ دربارٕچ، مگر یِم اتھ پٮ۪ٹھ انوارات برکات آسن، تِم میلنس نہٕ کینٛہہ۔ یہِ چھُ رٮ۪وایتس منٛز، بہٕ ونہٕ سۄ رٮ۪وایت وٕنۍ۔ نۄقصان کوتاہ گوس؟ اللہ۔ فرمووُکھ، نٮ۪ماز چھِ مُلاقات بندس تہٕ خۄدایس۔ نٮ۪ماز چھِ مُلاقات بندس تہٕ خۄدایس۔ رواہ البخاری۔ یناجی ربہ۔ نٮ۪مازِ منٛز چھُ آمنا سامنا بندس تہٕ خۄدایس۔ رواہ البخاری فی باب المساجد۔ نٮ۪مازِ منٛز چھُ خاص رحمت نٲزِل کران پروردگار نٮ۪مٲزِس پٮ۪ٹھ۔ رواہ ابو داؤد۔ نٮ۪مازِ منٛز چھُ مُدعی گٔنڈِتھ وٕچھان پروردگار، تھلہِ تھلہِ وٕچھان پروردگار پننٮ۪ن نٮ۪مازِ بندن۔ قرآن پاکس منٛز، سورہ شعراہس منٛز۔ یہِ آیہِ کریم چھُ اصلی آنحضرتن متعلق صلی اللہ علیہ وسلم، بیٚیہِ صحابہ صٲبن متعلق، مگر ضمناً یِمو أسۍ تہِ، ضمناً یِمو چھِنا واریاہ حُکم چھِ تِمن، مگر پتہٕ چھِ مفسرین کرام لیکھان، یہِ چھُنہٕ تِمنٕے یوت کینٛہہ، یہِ آو کٕمن؟ مطلب، فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ۔ چھا؟ ظُلُم مہ حض کر یتیٖمس کِہیٖنۍ۔ یہِ آو نا حضرتن حُکُم، مگر یہِ چھُنہٕ اصلی اَسہِ۔ ظُلُم کرو أسی۔ کٔمِس؟ یتیٖمس۔ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ سٲیلس مہ آس کھرٛنٛگ ژھٕنان۔ یہِ آو نا اَسہِ تہِ حُکُم؟ أَقِمِ الصَّلَاةَ، نٮ۪ماز کر حض قٲیِم۔ یہِ چھُ حضرتن حُکُم، یہِ آو نا اَسہِ تہِ؟ اُتْلُ مَا أُوحِيَ إِلَيْكَ، تِلاوت کر حض تتھ کلامس یُس مےٚ تۄہہِ کُن نٲزِل کوٚر، یہِ آو نا اَسہِ تہِ؟ یہِ چھِ سورہ شعراہس منٛز کیٛاہ چھُ؟ الَّذِي يَرَاكَ حِينَ تَقُومُ وَتَقَلُّبَكَ فِي السَّاجِدِينَ۔ اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، الَّذِي يَرَاكَ حِينَ تَقُومُ، سُہ پروردگار چھُ تۄہہِ وٕچھان، وٕچھان، وٕچھان۔ أتھۍ کَرٕ بہٕ کٲشُر ترجمہٕ، تھلہِ تھلہِ وٕچھان۔ کیٛاہ؟ مُدعی گٔنڈِتھ وٕچھان، محبت سان وٕچھان، رحمت چہِ نظرِ ترٛاوان۔ الَّذِي يَرَاكَ، تۄہہِ، حِينَ تَقُومُ، ییٚلہِ تُہۍ قیام چھِو کران، وَتَقَلُّبَكَ فِي السَّاجِدِينَ، بیٚیہِ ییٚلہِ تُہۍ سجدس منٛز چھِو گژھان صحابہ صٲب ہٮ۪تھ، صحابہ صٲب، تَمہِ ساتہٕ چھُو تۄہہِ وٕچھان آسان۔ معلوم سپدیو، صحابہ کرامن درجس ہیٚکہِ نہٕ کانٛہہ وٲتِتھٕے۔ اگر کانٛہہ دَپہِ، لَچھَس ؤرِیَس کَرٕ بہٕ ادا، بہٕ دَپہٕ، 2 لَچھَن تہِ اگر کَرٮ۪کھ، توتہِ واتٮ۪کھ نہٕ تور۔ کیٛازِ؟ خاص رحمت نٲزِل ٲس گژھان رسول اللہ صٲبَن پٮ۪ٹھ، سۄے ٲس گژھان کٕمَن پٮ۪ٹھ؟ اِمامَس پٮ۪ٹھ یۄس رحمت نٲزِل گٔے، سۄ کٕمَن پٮ۪ٹھ گٔے؟ گٔے نا تِمَن پٮ۪ٹھ تہِ؟ آ، تِمَن اوس اِمام پانہٕ رسول اللہ صلی اللہ علیہ وسلم۔ کُس اُمتی ہیٚکہِ اَتھ مُقابلہٕ کٔرِتھ؟ کانٛہہ وَنہِ ہا، مےٚ حض پٔر اَکھ نٮ۪ماز حضرتَن پَتہٕ۔ سُہ کُس؟ کانٛہہ زَن دَپہِ، مےٚ حض پوٚر خوابَس منٛز۔ دوٚپُس، خواب گوٚو خواب، خواب گوٚو، حقیٖقت گٔے حقیٖقت۔